ناظرین اور محترم، مےٚ چھِ امید تُہۍ ٲسِو سٲری خیر و عافیت سان۔ دوستو، یتھ ویڈیوس منٛز کرو کتھ تمے دُکھ بھرا اپڈیٹٕچ یُس زن سوپرس اندر أکہِ لڑکی چھلنگ لگایے دریاے جہلمس منٛز، تم کرے خودکشی۔ دوستو، ویجول چھِ واریاہ اِموشنل، واریاہ مطلب یِمن منٛز سختی چھِ، عزت چھِ، تِم ویڈیو کلپ ہیٚکو نہٕ ہٲیِتھ کِہیٖنۍ دوستو، کیونکہ مےٚ وٕچھ اتہِ یِم زن اتہِ ماہی گیٖر چھِ، ناو چلاوان وٲلۍ چھِ، یِم چھِ دریاے جہلمس منٛز چھِ یِم تارٕ ترٛاوان اکہِ اندٕ پٮ۪ٹھ بیٚیِس اندس تامتھ، تِمن چھِ کنہِ تھاوان گٔنڈِتھ، پکناوان چھِکھ اتھ دریاوس منٛز کھرِ، تاکہِ یۄس یہِ بیٚنہِ چھِ أمِس لگہِ نہٕ کُنہِ جایہِ زیٖر، یہِ پھسہِ نہٕ اتھ منٛز۔ کیونکہِ دوستو، وۄنۍ چھُس بہٕ اکھ چیٖز اللہ تعالیٰ ہس کُن دعا کران، بہٕ چھُس اللہ تعالیٰ ہس وۄنۍ کر ژٕ یِمنٕے ہُنٛد انصاف، یۄس یِمو اوترٕ پٮ۪ٹھ اتہِ محنت کٔر، یِمو ماہی گیٖرو یِم زن ناو چلاوان دوٗرِم علاقو پٮ۪ٹھ تہِ آیہِ اوٚتنس، أمِس مطلب یہِ گژھِ اتھِ یِنۍ، یِہنٛز محنت گژھِ یِوان رنٛگ رٹنہِ، کیونکہِ یِم گٔے نہٕ بِچار وُنہِ نا اُمید کینٛہہ، وُنہِ چھِ یِم اُمید چھِ یِمن وُنہِ تہِ باقٕے کہِ یۄس ہسا یہِ کوٗر چھِ یہِ یی اتھِ۔ تُہۍ تہِ کٔرِو دُعا، تُہۍ تہِ کٔرِو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیر، کٲنٛسہِ خۄدا دوست انسانس نِش واتنو تُہۍ یہِ ویڈیو، تہٕ بہٕ چھُس دعا کران کہِ اللہ تعالیٰ گوٚژھ یِمنٕے نایہِ والہِ انصاف یِنۍ، کیونکہِ اتھٕ تۭرِ منٛز چھِ اتنس یِم، کیونکہ ویجل چھِ سوشل میڈیاہس پٮ۪ٹھ یِوان، اڑِ گٲنٛٹہٕ باد چھِ اتنس یِم ویڈیو کلپہٕ یِوان، کوٗتاہ عزت چھُ یِمن اتنس، کۭژاہ محنت چھِ اتنس یِم کران کہِ اگر اہنٛز لاش یی اتھِ، اہنٛز ڈیڈ باڈی یی اتھِ، تاکہِ أمِس گژھِ کُنہِ جایہِ مقبر نصیٖب۔ باقٕے دوستو، ویڈیو سیٚودُے تامتھ، تۄہہِ سۭتۍ گژھِ بیٚیہِ مُلاقات، دِمو تۄہہِ أمۍ سٕے مُتعلِق اپڈیٹ کہِ خبر کوٚت وٲژ۔ باقٕے دوستو، ویڈیوس منٛز یِتُے، خدا حافظ۔